یُس نہٕ شریعت مطابق عمل کرِ، تٔمِس ووٚن شریعتنٕے، عاملة نارا حامية۔ واریاہ عمل کرن وٲلۍ ٲسِن، یِمن عمل کرن کرن آسی ڈیکس توٚرمُت نشان۔ واریاہ عمل کرن وٲلۍ ٲسِن، یِمن عمل کرن کرن آسی کمرس گوٚمُت کوٚب، مگر تصلى نارا حامية، ییٖژاہ عمل کرنہٕ باوجود کرٮ۪کھ دزوٕنِس نارس منٛز جاے پروردگار۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات۔ کیازِ تِمو آسہِ عمل کٔرمٕژ پننہِ عقلہِ مطابق، تِمو آسہِ نہٕ شریعتس پرٛژھمُت۔ کٔرٕکھ پانے عملہ شروع۔ یہِ تُہۍ وٕچھان چھِو از کۄم کۄم عملہ چھِ، از چھِ یِوان مسجدن منٛز لایٹ تہِ بنٛد کرنہٕ، جوان تہِ گٔمٕتۍ أتھۍ کُن، باقٕے تہِ گٔمٕتۍ أتھۍ کُن، لایٹ یِوان بنٛد کرنہٕ تہٕ یکدم کلہٕ نژناوان، یکدم پران سٲری ہو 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 ہو۔ ہتے یہِ کیٛاہ؟ ہتے یہِ کتہِ؟ یہِ نہ چھُ کانٛہہ لفظٕے، ہو ہو۔ از چھِ شبن منٛز تہِ کرناوان لایٹ بنٛد۔ واریاہ جوان گٔمٕتۍ أتھۍ کُن، زیوٗٹھ مستہ تھوٚومُت، بیٚیہِ دٲرتھ تہِ تھٲومٕژ، مگر خبر کمہِ فکرِ تِمن نال وولمُت، لایٹ کرناوان بنٛد۔ اتے کران پنُن کلہٕ یِمن لبن ٹھاسان، پننِس پانس دِوان عذاب، پتہٕ کران ہو ہو، پانے بنٲومٕژ ذکرا۔ بیٛاکھ پارٹی چھِ، تِم چھِ برٛٮ۪سوار نیران، تِم چھِ گژھان، دپان، "آز آیہِ أسۍ شب کٔرِتھ۔" دپان چھِ، "کتہِ ٲسوٕ راتس؟" دپان، "پیٖر صٲبن ٲس پارٹی تھٲومٕژ، بیٚیہِ ٲسٕکھ تھٲومٕژ مجلس۔" کیٛاہ ٲسٕکھ تھٲومٕژ؟ مجلس۔ تِم چھِ ونان، "رباب سارنٕے پٮ۪ٹھ راتس پنٕنۍ لمحات ضایع کٔرِتھ، أسۍ ٲسۍ شبس۔" أسۍ کتہِ ٲسۍ؟ شبس۔ تِم چھِ ونان، "ربابس پٮ۪ٹھ زندگی بسر کٔرِتھ أسۍ ٲسۍ شبس۔" انا للہ و انا الیہ۔ بیٛاکھ چھِ درٛامٕژ گوہر شاہی فکرہ کٔشیٖرِ منٛز۔ گوہر شاہی فکرہ۔ تٔمِس اوس مول قٲتِل۔ سُہ گوٚو ییٚتہِ پٮ۪ٹھ ہجرت کٔرِتھ، ییٚتہِ پٮ۪ٹھ ژٔلِتھ تہٕ ووت اپور۔ اپارِ ییٚلہِ باسیوس کِہیٖنۍ چھُنہٕ تہٕ لوگُن لباسا، بنیو درویش، مگر درویش نما ٹھگ۔ از چھُ تٔمۍ سُنٛد نیٚچُو، تِم چھِ دپان نماز وغیرہ چھَنہٕ ضروٗری۔ تِم چھِ دپان یُس یہِ بخاری، مسلم، ترمذی، بیٚیہِ شریعت تۄہہِ وننہٕ چھُو یِوان، یہ سب دھوکہ ہے۔ اور بدقسمتی ہے کہ کشمیر میں اس گوہر شاہی فکر کے بھی بہت سارے لوگ بہی خواہ اور پیچھے چلنے والے نظر آتے ہیں۔ یتھ کٔشیٖرِ چھُ اللہ تعالیٰ بہتر زانان یِنہٕ وول وق کیٛاہ آسہِ، گوہر شاہی فکر کۄس رنگ چھِ ہاوان۔ تِم چھِ ونان برابر سۄے کتھ یۄس کتھ تتھ شعرس منٛز ٲس، گۄڈٕ چھُ سرُن، پتہٕ چھُ کرُن۔ مےٚ کُن تھٲیزیو نظر، گۄڈٕ کیٛاہ چھُ؟ سرُن، پتہٕ چھُ۔ یِم ٲسۍ سران برابر توٚتام، یوٚتام یِمن جسمہٕ منٛز اوس روح تہِ الگ گژھان۔ پیٖر صٲبن ووٚن، گۄڈٕ چھُ سرُن، گۄڈٕ گژھٕ بہٕ سٔرِتھ۔ 60 ؤری چھِ عمر، یہِ چھُ 55 ؤرین سران، پتہٕ چھُس روزان 5 ؤری، تتھ چھُ بیہوان بسترس منٛز۔ از درٛایو وۄنۍ بیٛاکھ فکرہ، گوہر شاہی فکر۔ تِم چھِ جوانن دپان، یہِ بخاری، مسلم، قرآن، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ حجت کینٛہہ۔ تُہۍ پٔکِو اسہِ پتہٕ پتہٕ، أسۍ ہاوو تۄہہِ بدل نقشہِ۔ سُہ نقشہِ چھُنہٕ عٲلمس نِش میلان، سُہ چھُنہٕ قرآن منٛز میلان کینٛہہ، سُہ چھُنہٕ بخاری منٛز میلان کینٛہہ۔ یہ سراسر گمراہی ہے اور اس فکر سے بچنا ہر ایک کے لیے لازمی اور ضروری ہے۔ فکر چھِ اکٲے، یۄس فکر دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ مستقبل قریبس اندر آسہِ گوہر شاہی فکرِ پٮ۪ٹھ اکھ مستقل خطبہٕ انشاءاللہ۔ برابر یہِ کتہِ پٮ۪ٹھ آو تہٕ یِم کم دھوکہٕ چھِ أزکِس مسلمان جوانس تہٕ مسلمان بزرگس دِوان۔ یہِ فکر چھِ ساؤتھس منٛز تہِ، نارتھس منٛز تہِ، سینٹرس منٛز تہِ، گامن منٛز تہِ تہٕ قصبن منٛز تہِ۔ امہِ فکرِ چھِ واریاہس حدس تام واریاہ حسین و جمیل نوجوان گمراہ کٔرمٕتۍ تہٕ علماہن چھُ پٮ۪وان باضٲبطہٕ طور اشارٕ دیُن، یُتھ نہٕ سٲنۍ جوان امہِ فکرِ ہٕنٛدۍ شکار گژھن۔ زیادٕ چھِ گژھان از یِمن موبایلن پٮ۪ٹھ غلط فکرن ہٕنٛدۍ شکار، یتھ منٛز علی مرزا سٕنٛز فکر، جاوید گاندھی سٕنٛز فکر، باقین باقین ہٕنٛز فکر، یِمو مسلمان واریاہ زیادٕ گمرٲہی ہٕنٛدِس انتہاہس تام واتنوو تہٕ جوانن پزِ یِمو فکرو نِش پنُن پان بچاوُن۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال رسول الله صلى الله عليه وسلم: ثلاثة حق الله عز وجل عونهم، ومنهم الناكح الذي يريد العفاف. وقال عليه الصلاة والسلام: حبب إلي من دنياكم النساء والطيب وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم احفظنا يا فياض من جميع البلايا والأمراض. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا، وعلما نافعا، وعملا متقبلا، ورزقا واسعا، وشفاء من كل داء. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپزِس دُنیاہس مو بریستے، برونٛٹھ چھے تۭر تَے کوٚٹھۍ شُنہٕ واو۔ اپزِس دُنیاہس مو بریستے، برونٛٹھ چھے تۭر تَے کوٚٹھۍ شُنہٕ واو۔ نۄشہِ کوٗر شُرۍ بٲژ برِ نیستے، مگر یُس کرِ گوٚنٛگُل تہٕ سُے کرِ کرٛاو۔ یہِ ووکھ سونتے تہِ لون خردے، ونٛدس کرِہیس ٲش تہٕ تمتا۔ پہلوانو ہاو پنٕنۍ مردی، دم دم پرسا اسم اللہ۔ مگر آدن کھوٗژُکھ وضوٗہس تہٕ سرٛانس، یام نادانس دٲر گٔے چھٔژٕنۍ۔ سۄمبرِ دیُتُتھ دٔسِلس تہٕ چھانس، لٔزٕتھ لٔر آسمانس تام۔ 2.5 گز زمیٖن، 2.5 گز زمیٖن وسُن چھُے پانس، لٔزتھے لٔر تہٕ لٔزٕتھ کس کیس۔ حمد و ثنا، تعریف و تحمید، بُزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایع۔ جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس رہبر کامل، رہبر اعظم، سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ جامع اہل الحدیث لِتر پلوامہ، بعد نماز ظہر اور عصرس قریب أکِس مجلس نکاحس منٛز وٕنکیٚنس مسلمان جمع۔ اللہ تعالیٰ ہس منگو رب العالمین کٔرِن ییٚمہِ گامہٕ چٮ۪ن، ییٚمہِ علاقہٕ چٮ۪ن، ییٚمہِ وادی ہٕنٛدٮ۪ن تہٕ عالمِ اسلام چٮ۪ن تمام کورٮ۪ن سان ییٚمِس میانہِ کورِ تہِ ڈٮ۪کہٕ پوٗرٮ۪ر عطا۔ اللہ تعالیٰ کٔرِن عالمہٕ کٮ۪ن گُلن سان ییٚمِس سٲنِس گوٚبرس تہِ رٲچھ تہٕ حفاظت۔ یِم یتھ مجلس منٛز بیمار یا یتھ علاقس منٛز بیمار یا ہسپتالن منٛز بیمار، تِمن سارنٕے کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ، شفایہِ دائمہ۔ یِم بے روزگار سٲنۍ گوٚبٕرۍ پٔرِتھ لیکھِتھ، تِمن کٔرِن حلال روزی عطا۔ یِم قرض دار، سٲنِس قرضس کٔرِن نکھوت پروردگار۔ فصلس، تجارتس، حلالس کٔرِن برکت پروردگار۔ اللہ تعالیٰ دِیِن اسہِ خوشحٲلی ہٕنٛز زندگی، دیندار زندگی، امن و شانتی ہٕنٛز زندگی، سکوٗنٕچ زندگی، ذکر و اذکارٕچ زندگی۔ بیٚیہِ کٔرِن اللہ تعالیٰ سٲنِس ایٖمانس دِن دُگنی، راتھ چُگنی ترقی عطا۔ آمین۔ ترٛےٚ کتھٕ چھِ یتھ مجلس منٛز اہم۔ گۄڈٕنِچ کتھ چھِ، أسۍ کتھ جایہِ چھِ، یعنی اتھ چھِ ونان أسۍ مکان۔ دوٚیِم چھِ ونان أسۍ مجلس ہٕنٛز اہمیت، مقصد تہٕ افادیت۔ ترٛیٚیِم چھِ أسۍ ونان مجلس ہُنٛد تقاضہٕ۔ ترٛےٚ کتھ۔ گۄڈٕنِچ کتھ گٔے، أسۍ کتھ جایہِ چھِ؟ أسۍ چھِ مسجد شریفس منٛز۔ مسجد چھِ اتھ اوے ناو، ییٚتھس چھِ آزادانہٕ طور رب العالمین سٕنٛز عبادت یِوان بجا اننہٕ۔ اتھ عبادتس منٛز یا یِمن عباداتن منٛز یا اتھ بندگی منٛز چھُ اکھ خاص رُکُن، تتھ چھِ ونان سجدہ۔ تٔتھۍ پٮ۪ٹھ چھُ یتھ جایہِ آمُت ناو تھاونہٕ۔ سجدہ مسجد۔ مسجد گوٚو سجدہ کرنے کی جگہ، لغوی طور سۄ جاے ییٚتھس رب العالمین سٕنٛد بندٕ تہٕ بندی چھِ کُنہِ رُکاوٹ بغٲر سجدٕ ریز سپدان در دربارِ حضرت اللہ۔ کانٛہہ مسلمان ہیٚکہِ سوال کٔرِتھ، نمازِ منٛز چھُ قیام تہِ، نمازِ منٛز چھُ رکوع تہِ، نمازِ منٛز چھُ تشہد تہِ، مگر یتھ کیازِ پیوٚو ناو سجدس پٮ۪ٹھ یتھ جایہِ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اقرب ما یکون العبد من ربہ وہو ساجد۔ یہِ لِترُک بندٕ چھا یا کامڑُک بندٕ چھا؟ یہِ اُمتٕچ کوٗر چھا یا اُمتُک نیٚچُو چھا؟ یہِ امام صٲب چھا یا مقتدی صٲب چھا؟ یہِ چھُ ساروی کھۄتہٕ قریب آسان پننِس ربس، ییٚلہِ یہِ سجدٕ کِس حالتس منٛز چھُ آسان۔ کتھ منٛز؟ ساروی کھۄتہٕ قریب چھُ آسان بندٕ تہٕ بندی پننِس معبودِ برحقس، ییٚمہِ ساتہٕ سُہ سجدٕ ریز چھُ آسان۔ یہِ سجدٕ چھُ یِوان ستن تانن پٮ۪ٹھ کرنہٕ۔ کٔژن؟ اگر شیٚن پٮ۪ٹھ کوٚر، تیٚلہِ چھُنہٕ یہِ سجدٕ سُنتُک سجدٕ۔ شےٚ اعضا گژھن جُکٕنۍ اتھ سجدس منٛز۔ گۄڈٕنیُک گوٚو ڈٮ۪کہٕ تہٕ نس، یہِ گوٚو اکھ۔ ڈٮ۪کہٕ تہٕ نس، یہِ کیٛاہ گوٚو؟ بیٚیہِ گٔے اتھٕ زٕ، کٔژ گٔے؟ ترٛےٚ۔ بیٚیہِ گٔے کوٹھۍ زٕ، گٔے پانٛژھ۔ بیٚیہِ گٔے کھۄر زٕ، کٔژ گٔے؟ ستھ۔ یِم گٔے ستھ۔ یہِ تہٕ یہِ، یعنی ڈٮ۪کہٕ تہٕ نس چھُ یِوان اکھ مُجرا۔ بیٚیہِ گٔے اتھٕ زٕ، گٔے ترٛےٚ۔ بیٚیہِ گٔے کوٹھۍ زٕ، گٔے پانٛژھ۔ بیٚیہِ گٔے کھۄر زٕ، کٔژ گٔے؟ یِم ستوے تان گژھن آسٕنۍ زٔمیٖنس سۭتۍ۔ کتھ سۭتۍ؟ زٔمیٖنس سۭتۍ۔ اگر یِمو تانو منٛز کانٛہہ اوس زٔمیٖنہٕ تھوٚد، سُہ سجدٕ چھُنہٕ مسنوٗن۔ فرمووُکھ، مسجد چھُ امہِ موٗجوٗب ناو مسجد، اتھ اندر چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ یِوان سجدٕ ریز سپدنہٕ۔ سجدس منٛز چھُ آسان بندٕ تہٕ بندی ساروی کھۄتہٕ قریب رب العالمینس۔ اوے فرمووُکھ، فاکثروا الدعاء۔ اے لِترکیو بندو تہٕ بندیو، تُہۍ ٲسۍزیو زیادٕ زیادٕ دعا کران سجدس اندر۔ زیادٕ دعا گژھن منگٕنۍ کتھ منٛز؟ مگر اسہِ چھِ بدقسمتی، اسہِ چھِ 750 ؤرین اکوے دعا یاد، سبحان ربی الاعلیٰ۔ یِہوٚے چھا یاد؟ دوٚیِم چھا کٲنٛسہِ؟ کمنٕے۔ مگر اسہِ چھُ وننہٕ آمُت، سجدس منٛز ٲسۍزیو کران زیادٕ دعا۔ سجدس منٛز ٲسۍزیو کران، اتھ منٛز ٲسۍزیو یہِ سبحان ربی الاعلیٰ واریاہ لٹہِ پران، بیٚیہِ ٲسۍزیو باقٕے دعا تہِ پران۔ منٛزٕ ٲسۍزیو پران سبحان ربی الاعلیٰ و بحمدہ۔ منٛزٕ ٲسۍزیو پران سبوح قدوس رب الملائکۃ والروح۔ منٛزٕ ٲسۍزیو پران سبحانک اللہم ربنا و بحمدک اللہم اغفر لی۔ منٛزٕ ٲسۍزیو پران اللہم اغفر لی ما اسررت و ما اعلنت۔ منٛزٕ ٲسۍزیو پران اللہم حاسبنی حسابا یسیرا۔ بیٚیہِ کٔژِ لٹہِ ٲسِو پران؟ کٔشیٖرِ چھُ وننہٕ آمُت ترٛیٚیہِ لٹہِ ٲسۍزیو پران۔ ترٛیٚیہِ لٹہِ نہ، یوٗتاہ وق امام صٲب دِیہِ۔ اگر امام صٲب دی وق، أسۍ ہٮ۪کو پٔرِتھ سبحان ربی الاعلیٰ ترٛیٚیہِ لٹہِ تہِ، ژورِ لٹہِ تہِ، پانٛژِ لٹہِ تہِ، شیٚیہِ لٹہِ تہِ، ستہِ لٹہِ تہِ، ٲٹھِ لٹہِ تہِ، نَیہِ لٹہِ تہِ، 10 لٹہِ تہِ، 11 لٹہِ تہِ، 12 لٹہِ تہِ، 13 لٹہِ تہِ۔ امہِ علاوٕ تہِ یوٗتاہ موقعہٕ امام صٲب، ترٛیٚن پٮ۪ٹھ گژھِ نہٕ رُکُن۔ اگر زیوٗٹھ پہمتھ سجدٕ کوٚر امام صٲبن، تیٚلہِ گژھن باقٕے دعا تہِ کرٕنۍ۔ سبحان ربی الاعلیٰ وبحمدہ۔ بیٚیہِ گژھن سٲری پنٕنۍ مسٲیل تہٕ حاجات تھاوٕنۍ دِلس اندر۔ ییٚلہِ پران آسکھ سجدس منٛز سبحان ربی الاعلیٰ، واریاہ چھِ سوال کران، مولوی صٲب، أسۍ ہٮ۪کوا کٲشِر پٲٹھۍ دعا منٛگِتھ نٮ۪مازِ اندر، سجدس اندر؟ نٮ۪مازِ منٛز چھِ تکبیرِ تحریمہ پٮ۪ٹھ سلام پھرنس تام سٲری دعا، سٲری اذکار عربیس اندر۔ نہ ہٮ۪کو نفلس اندر کٲشِر پٲٹھۍ پٔرِتھ، نہ ہٮ۪کو سُنتس اندر کٲشِر پٲٹھۍ پٔرِتھ، نہ ہٮ۪کو فرضس اندر کٲشِر پٲٹھۍ پٔرِتھ۔ البتہ ہٮ۪کو سجدٕ کِس حالتس اندر پنٕنۍ پنٕنۍ مسائل پننِس پننِس دِلس منٛز تھٲیِتھ، کورِ ہٕنٛدۍ مسلہٕ، نیٚچی سٕنٛدۍ مسلہٕ، بٮ۪مار دٲری ہٕنٛدۍ مسلہٕ، قرض دٲری ہٕنٛدۍ مسلہٕ، کمزوری ہٕنٛدۍ مسلہٕ، لاچٲری ہٕنٛدۍ مسلہٕ، یِم سٲری مسٲیل ہٮ۪کو پننِس دِلس اندر تھٲوِتھ، میانیو مسلمان بایو۔ لایو ما کٔرِتھ گوٚبرا، لایو کٔرۍزیو۔ اگر تُہۍ کٔرِو ریکارڈ، مگر لایو کٔرۍزیو نہٕ کانٛہہ۔ گۄڈٕنِچ شِک تہٕ گۄڈٕنیُک نۄقطہٕ چھُ یتھ مجلس منٛز، أسۍ کتھ جایہِ چھِ؟ أسۍ کتھ جایہِ چھِ؟ مسجد منٛز۔ مسجد کیازِ کٔر امہِ خٲطرٕ پسند اسہِ؟ تِمو کوٚر بیان، یعنی محمد رسول اللہ صلی اللہ علیہ وسلمن، احب البلاد الی اللہ۔ واریاہ جایہِ چھِ دُنیاہس منٛز، شاپنگ کمپلیکس تہِ چھُ، مکان تہِ چھُ، میریج تہِ ہال تہِ چھُ، کمیونٹی ہال تہِ چھُ، خۭمہٕ تہِ ہٮ۪کو دِتھ، ٹینٹ تہِ ہٮ۪کو دِتھ، کُنہِ مٲدانس منٛز تہِ ہٮ۪کو نکاح پٔرِتھ، مگر أسۍ کیازِ چھِ پسند کران مسجد منٛز؟ تِمو کوٚر بیان، فرمووُکھ، ساروٕے جایو منٛز چھُ محبوب جاے ژےٚ تہٕ مےٚ نہٕ، یہِ جاے چھِ محبوب در دربارِ حضرت اللہ۔ فرمووُکھ، احب البلاد الی اللہ مساجدها، جایو منٛز چھو تمام جاے پسند ربِ کائناتس، ساروٕے کھۄتہٕ محبوب جاے سۄ گٔے مسجد۔ اوے فرمووُکھ، ییٚمِس مسجد سۭتۍ آسہِ رشتہٕ مضبوٗط، یُس پانٛژھ وقت، بہٕ وَنہٕ ستھ وقت، بہٕ کٔژ وَنہٕ؟ تۄہہِ ووٚنوٕ پانٛژھ، مےٚ ووٚن یورٕ ستھ۔ یُس تہجد تہِ آسہِ مسجد منٛز پران، یُس اشراق تہِ آسہِ مسجد منٛز پران، یُس صُبحن آسہِ بیٚہوان فجر پٔرِتھ مسجد منٛز توٚتتھ تام، یوٚتتھ تام آفتاب کھسہِ، پتہٕ آسہِ پران کم از کم زٕ رکٲژ، زیادٕ کھۄتہٕ زیادٕ ٲٹھ رکٲژ۔ کم از کم کٔژ؟ زیادٕ کھۄتہٕ زیادٕ اشراق۔ فرمووُکھ، یُس مسجد منٛز صُبحن پرِ فجر نماز باجماعت، پتہٕ بیٚہہِ تٔتھۍ جایہِ ییٚتھس أمۍ فجر آسہِ ادا، اگر نٮ۪بر پیٚیس نیرُن، وضوٗ تہِ ہیٚکہِ کٔرِتھ، پتہٕ یی بیٚیہِ بیٚہہِ تتھ جایہِ، ذِکر کرِ، تلاوت کرِ۔ پتہٕ ییٚلہِ آفتاب کھوٚت، پتہٕ پجن کم از کم زٕ رکٲژ یا پجن زیادٕ کھۄتہٕ زیادٕ ٲٹھ رکٲژ۔ حٲج درٛایہِ حجس، اسہِ تہِ واتنٲیِن پروردگار۔ مگر فرمووُکھ، پرٛٮ۪تھ دۄہ لیکھٮ۪س تیٚلہِ نامہ اعمالس اکہِ قبوٗل گٔمتہِ حجُک ثواب، اکہِ قبوٗل گٔمتہِ عمرہُک ثواب۔ یُس یژھان مےٚ گوٚژھ 30 دۄہن یُن برابر 30 قبوٗل گٔمتٮ۪ن حجن ہُنٛد ثواب تہٕ عمرہن ہُنٛد ثواب لیکھنہٕ، تٔمِس چھِ تیٚلہِ فجرٕ پٮ۪ٹھ بِہُن مسجدِ منٛز، تلاوت کرٕنۍ، ذِکر کرٕنۍ، یوٚتام آفتاب کھسہِ۔ آفتاب کرِ پوٗرٕ پنُن کلہٕ، تھوڑا گٔے گرمی ہِش تہٕ یکدم پجن زٕ رکٲژ پٮ۪ٹھ ٲٹھ رکٲژ۔ أمۍ سٕنٛدِس نامہ اعمالس چھُ پرٛٮ۪تھ دۄہ یِوان لیکھہٕ اکہِ قبوٗل گٔمتہِ حجُک ثواب، اکہِ قبوٗل گٔمتہِ عمرہُک ثواب۔ فرمووُکھ، مسجد سۭتۍ گژھِ آسُن لگاو۔ مسجد سۭتۍ کیٛاہ گژھِ آسُن؟ چھُ گھنٹہٕ کھنٛڈ بِہِتھ۔ اعتکاف کٔژن دۄہن چھِ أسۍ کران؟ 10 دۄہن یا 9 دۄہن؟ 10 دۄہن یا، مگر أسۍ ہٮ۪کو ؤری کِس ؤریَس اعتکاف کٔرِتھ۔ اعتکافس چھِ ترٛےٚ قٕسم۔ کٔژ؟ اکھ گوٚو سُنت، بیٛاکھ گوٚو واجب، بیٛاکھ گوٚو نفل۔ سُنت گوٚو یُس أسۍ کران چھِ ماہِ رمضانس منٛز۔ ییٚلہِ دۄہس آسہِ 20 رمضان، آفتاب لوسنہٕ برونٛٹھ چھِ أسۍ اژان مسجدِ منٛز، بیٚہوان چھِ أسۍ مسجدِ منٛز، پتہٕ چھِ اژان 21 رمضان معتکف جایہِ، یعنی حجرس منٛز۔ سُہ گوٚو سُنتُک اعتکاف۔ بیٛاکھ گوٚو فرض اعتکاف، وٲجِب اعتکاف۔ سُہ گوٚو اگر کٲنٛسہِ نظر آسہِ مٔنٛجمٕژ، اگر مےٚ یہِ مسلہٕ گژھِ حل، بہٕ کرٕ 3 دۄہن رۄب سٕنٛدِس دربارس منٛز اعتکاف، 4 دۄہن۔ سُہ گوٚو واجب، سُہ چھُ ضروٗری پتہٕ کرُن۔ بیٛاکھ گوٚو نفل۔ نفل ہٮ۪کو أسۍ 10 منٹن تہِ اعتکاف کٔرِتھ، 1 گھنٹس تہِ اعتکاف کٔرِتھ۔ بہٕ ژاس مسجد منٛز، یکدم کٔر اعتکافٕچ نیت۔ گرِ چھُ بِہِتھ گھنٹس کھنڈس، کٲمہ وٲمہ چھَنہٕ مۄکلٲمٕژ، زٔمیٖن پٮ۪ٹھ آو، 1 گھنٹہٕ بیٚہہِ گرِ، یکدم یی مسجد منٛز، کرِ نیت کمِچ؟ اعتکافٕچ۔ 1 گھنٹس تہِ ہیٚکہِ اعتکاف کٔرِتھ انسان۔ اتھ چھِ ونان نفلی اعتکاف۔ کیٛاہ چھِس ونان؟ نفلی اعتکاف۔ مگر یہِ اعتکاف چھُنہٕ گرِ یِوان۔ واریاہ چھِ کورِ کرناوان گرِ اعتکاف بیٚیہِ مستوٗرات، سُہ چھُنہٕ کُنے منٛز۔ کیازِ؟ عبادتہٕ خٲطرٕ چھُ آسان شرط پالُن لٲزمی، اور اعتکاف خٲطرٕ چھُ شرط مسجد آسٕنۍ۔ گرن منٛز چھُنہٕ اعتکاف یِوان، مرد ٲسۍتن یا مستوٗرات ٲسۍتن۔ یِم مستوٗراتن چھِ گرِ کرناوان اعتکاف، سُہ چھُنہٕ دیٖن مانان۔ مسجدِ منٛز چھُ مستوٗراتن تہِ اعتکاف، مردن تہِ اعتکاف۔ وۄنۍ اگر نہٕ انتظام آسہِ، تیٚلہِ پھُٹ شرطٕے۔ مثلاً بہٕ دِمہٕ تۄہہِ مثال، مستوٗراتن تہِ چھُ حج فرض، چھُکھا؟ مگر مردٕ سٕنٛدِ خٲطرٕ یِم شرائط چھِ، تِم چھِ مستوٗراتن ہٕنٛدِ خٲطرٕ۔ بالغ گژھِ آسُن، مسلمان گژھِ آسُن، صحت گژھِ آسُن، زادِ راہ گژھِ آسُن۔ مگر أمِس چھُ علاوٕ بیٛاکھ مستوٗراتہِ، أمِس گژھِ محرم تہِ سۭتۍ آسُن۔ اگر نہٕ أمِس آسہِ، ہُتہِ چھُس طاقت، صحت تہِ چھُس، دولت تہِ چھُس، ہیوٚک باضٲبطہٕ طور أمۍ سفر خرچہِ تہِ برداشت کٔرِتھ، مگر أمِس نہ چھُ مام سۭتۍ، نہ چھُ خاندار سۭتۍ، نہ چھُ مول سۭتۍ، نہ چھُ پِتٕر سۭتۍ، نہ چھُ بیٚیہِ کانٛہہ محرم سۭتۍ، یہِ ہیٚکیٛاہ کٔرِتھ؟ کیٛازِ أمِس پھُٹ شرط۔ کیٛاہ پھُٹُس؟ یِہوٚے گوٚو، اعتکافس چھِ شرط مسجد۔ وانتم عاکفون فی المساجد، ییٚلہِ تُہۍ اعتکافس ٲسِو کتہِ؟ مسجد منٛز۔ وۄنۍ اگر أسۍ جاے بدلاوو پانے، مثلاً بہٕ دِمہٕ بیٛاکھ مثال، طواف کتھ چھِ کران أسۍ؟ أسۍ زن دپہو، از کرو طواف جامع اہل حدیث لِترس، یتھ تہِ کرو ستھ چکر۔ یِیا طواف مُجرا؟ کیازِ یی نہٕ مُجرا؟ عبادتہٕ خٲطرٕ چھِ جاے تہِ آسان مُقرر۔ یۄس جاے عبادتہٕ خٲطرٕ مُقرر آسہِ، سۄ ہیٚکو نہٕ پانہٕ تبدیٖل کٔرِتھ۔ اعتکاف خٲطرٕ کۄس جاے چھِ مُقرر؟ مسجد۔ اگر وۄنۍ عقل رلایہِ کانٛہہ، دپہِ، از چھُ فتنن ہُنٛد دور، بہٕ کرناون خاندارِنۍ گرے۔ أمۍ بدلٲو پننہِ عقلہِ سۭتۍ جاے۔ شریعت چھُنہٕ یہِ مانان۔ شریعت چھُ دپان، مےٚ چھِ کٔرمٕژ جاے تہِ مُقرر، مےٚ چھُ کوٚرمُت وقت تہِ مُقرر، مےٚ چھُ کوٚرمُت جنس تہِ مُقرر، مےٚ چھُ کوٚرمُت تعداد تہِ مُقرر۔ نہ ہٮ۪کو أسۍ تعداد بدلٲیِتھ، نہ ہٮ۪کو جنس بدلٲیِتھ۔ مثلاً بیٛاکھ مثال دِمہٕ بہٕ، پتہٕ ونہٕ بہٕ نکاح۔ اعتکاف علاوٕ چھُ بیٛاکھ عمل کران مُسلمان، سُہ گوٚو عیٖدِ قۄربان۔ یعنی أسۍ چھِ کران قۄربان چہِ عیٖدِ منٛز قۄربان، تَتھ چھِ وَنان عیٖدِ قۄربان۔ أسۍ چھِ کران اَتھ منٛز قۄربان۔ قۄربان جانور چھِ آمٕتۍ ٲٹھ مُقرر کرنہٕ۔ کٔژ؟ ثمانية أزواج، من الضأن اثنين ومن الإبل اثنين ومن المعز اثنين ومن البقر اثنين۔ یہِ چھُس بہٕ سمجھاوان، یہِ آو مےٚ ذہنس منٛز وٕنکیٚس۔ ژھاوُل، ژھاوٕج، گٔب، کٹھ، داند، گاو، اوٗنٹ، اوٗنٹِنۍ۔ کٔژ جانور آیہِ؟ ٲٹھ۔ بیٛاکھ دَپہِ، مےٚ چھُنہٕ طاقت کینٛہہ، بہٕ کَرٕ کۄکَر پوٚت۔ ہیٚکیٛاہ کٔرِتھ؟ کیٛازِ؟ جانور تہِ چھُ مُقرر۔ أسۍ ہٮ۪کو نہٕ پننہِ عقلہِ سۭتۍ جانور بدلٲیِتھ۔ تۄہہِ تَرِ کَتھ فِکرِ؟ بہٕ چھُس دیٖن سمجھاونٕچ کوٗشِش کران۔ ستھ چکر گوٚو اکھ طواف۔ لِترٕ پٮ۪ٹھ گٔے حجس، دوٚپُن، خبر کر یی وۄنۍ دُبارٕ موقعہٕ، مےٚ چھُ طاقت، بہٕ کرٕ ستو بجایہِ نو چکر۔ طواف آوا؟ أمۍ کٔرۍ زٕ علاوٕ۔ تعداد تہِ چھُ مُقرر۔ تعداد تہِ چھُ، اگر تعداد ہُرروو یا، یہِ تہِ چھَنہٕ عبادت۔ تعداد تہِ گژھِ سُے آسُن یُس تعداد ووٚن دیٖنن پیغمبر اسلام صلی اللہ علیہ۔ توے چھِ أسۍ ونان، اگر أسۍ وظیفہٕ تہِ کماوو، وظیفہٕ کماوُن کیٛاہ گوٚو؟ بڑٕ ماز کرُن بنٛد، نہ حظ؟ بیٚیہِ گاڈ کَرٕنۍ بنٛد، چھِنہ وَنان، یہِ چھُ جلٲلی ؤرِیَس منٛز، اَتھ چھُنہٕ ماز واز کھیوٚن، بیٚیہِ چھُ بِہُن مرگُزارَس منٛز 40 دۄہَن۔ پتہٕ چھِ زنٛگہٕ کرنہِ ہیوٚر کُن، کلہٕ کرُن، چھُ پیٖر دپان، یہِ چھُ جلٲلی وظیفہٕ۔ وظیفہٕ کماوُن گوٚو، ییٚمہِ ساتہٕ یِم کلمات پرنُک حُکم کوٚر، تعلیٖم دِژ شریعتن پیغمبر اسلام صلی اللہ علیہ وسلم، سُہ تمے ساتہٕ اپناوُن، بیٚیہِ تِتھسٕے تعدادس منٛز، یوٗتاہ تعداد دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ تِم لُکھ غلط کران، یِم دپان، مےٚ دیُت پیٖرن وظیفہٕ، تٔمۍ دوٚپ، یہِ پٔرۍ زِ 11,000 لٹہِ۔ بہت غلط ہو رہا ہے۔ پیٖر صٲبس چھُنہٕ پانہٕ کانٛہہ کلمہٕ بڑراونُک تہٕ چھُنراونُک اجازت، کیازِ شریعت چھُ سوٚتھ، نہ ہیٚکہِ یہِ سوٚتھِس ژٔٹِتھ، نہ ہیٚکہِ یہِ سوٚتھ کراس۔ اگر أمۍ سوٚتھ ژوٚٹ، یہِ بنیو بغاوت کرن وول۔ دیٖنن چھِ کٔرمٕژ باؤنڈری، سرحد مقرر، اور اتھ سرحدس پٮ۪ٹھ اوس بدٕ تہٕ تور قائم جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ تہِ آو وننہٕ، تُہۍ تھٲیزیو یہِ سرحد قائم، یہِ کٔرزیو نہٕ پھلاندرٕچ کوٗشش۔ یوٗتاہ مےٚ تعداد دیُتمُت تیُتُے۔ شیخ البانی چھُ لیکھان، مسنون کلماتن منٛز چھُ تعداد صرف 100۔ کوٗتاہ؟ یِم کلمات رسول اللہ صلی اللہ علیہ وسلمو کاؤنٹنگ منٛز دِتۍ، شمارس منٛز دِتۍ، تِمن ہُنٛد زیادٕ کھۄتہٕ زیادٕ تعداد چھُ کوٗتاہ؟ 100۔ یِم یَلہٕ ترٲیِکھ، تِم چھِ یَلَے ترٛاوٕنۍ۔ تَتھ کوٚر نہٕ تِمو تعداد مقرر کینٛہہ۔ فرمووُکھ، درود ٲسۍزیو صُبحن شامن کم از کم پران 10 لٹہِ۔ کٔژِ لٹہِ؟ زیادٕ کھۄتہٕ زیادٕ کٔژِ لٹہِ پٔرِو؟ یوٗتاہ خۄش چھُو تہٕ 1000 لٹہِ پَر تہٕ 10,000 لٹہِ پَر تہٕ 20,000 لٹہِ پَر تہٕ۔ اَتھ چھَنہٕ قٲدہ وٲدہ۔ یا بخاری شریفُک ٲخری حدیث، وۄنۍ آو یہِ ذہنس منٛز، تھوڑا کرٕ بہٕ اِلابریٹ۔ فرمووُکھ، بخاری شریفُک ٲخری حدیث، کلمتان حبیبتان الی الرحمن، ثقیلتان فی المیزان اور خفیفتان علی اللسان۔ یہِ چھُ بخاری شریفُک ٲخری حدیث۔ فرمووُکھ، کلمہٕ جوڑا چھُ، تِم چھِو رۄبس ٹٲٹھۍ۔ پگاہ چھُو ترکڑِ منٛز تِم وزن دار، مگر زیٚوِ پٮ۪ٹھ چھُو سہل تہٕ یِم چھُو کلمہٕ جوڑا۔ یِم ٲسۍزیو یِم کلمہٕ تھاوان وِردِ زبان، چلتے، کھاتے، پیتے، سوتے۔ ییٚمہِ ساتہٕ تۄہہِ یاد پیٚیہِ، یکدم گژھِ پرُن، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ زٕ کلمہٕ۔ گۄڈٕنیُک کیٛاہ چھُ؟ سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ کٲشِر دوٚپ، یِم کرکھ بہٕ خاص صُبحن فجر بانگ پٔرِتھ، سنت ادا کٔرِتھ فرضس تام۔ أمۍ دوٚپ، اکھ پرٕ بہٕ یِم 100 لٹہِ۔ کٔژِ لٹہِ؟ بیٚیہِ ہُرراوس بہٕ بیٚیہِ ہان۔ بیٚیہِ کیٛاہ ہُرراوس؟ سبحان اللہ و بحمدہ، سبحان اللہ العظیم و بحمدہ، استغفر اللہ۔ یہِ چھا پران؟ أمۍ ہُرروو، بیٚیہِ کوٚرنس تعداد مقرر، أمۍ کوٚر غلط۔ اوے چھِ أسۍ سمجھاون وٲلۍ، پتہٕ مانیا کانٛہہ؟ ییٚتہِ ووت وُمبر ونان، علماہن سلام پھِرِتھ چھُ پرُن ترٛیٚیہِ لٹہِ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ ہتا کٲشرے یُتھ ژٕ پران چھِس، استغفر اللہ العظیم، استغفر اللہ العظیم، یہِ چھُے نہٕ صحیح۔ مانان چھا کٲشِر؟ دپان وُمبر ووت یی کران۔ وُمبر ووت؟ نہ، یہِ چلہِ نہٕ رۄبس نِش، وُمبر ووت یی کران۔ یہِ تعلیٖم آیہِ، تعلیٖم نٮ۪بر گژھِ نہٕ نیرُن۔ مسجد چھِ امہِ کُے تقاضہٕ کران۔ یہِ آو مےٚ ذہنس منٛز وٕنکیٚنس۔ فرمووُکھ، تُہۍ کیٛازِ چھِو مسجد منٛز نکاح کران؟ یتھ جایہِ چھِ ہیٚچھان، یتھ جایہِ چھِ ہیٚچھناوان، یہِ جاے چھِ ساروی کھۄتہٕ پسندیدٕ جاے، یتھ جایہِ چھِ آزادانہٕ طور رۄب سٕنٛز عبادت یِوان بجا اننہٕ۔ سۄ گژھِ تِتھے پٲٹھۍ کرٕنۍ، یِتھ پٲٹھۍ ہٲو تہٕ بٲو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ زن نہٕ مانہِ کانٛہہ لِترُک مُسلمان، دپہِ ہتہٕ حض آو یہِ ویٖرِ پٮ۪ٹھ، وۄنۍ چھُ اَسہِ سمجھاوان، اَسہِ ووت وُمبر یی کران تہٕ یہِ چھُ وۄنۍ دپان نسا یِتھ پٲٹھۍ پٔکِو۔ تیٚلہِ گژھِ تھاوُن یاد، یُس نہٕ شریعت مطابق عمل کرِ، تٔمِس ووٚن شریعتنٕے، عاملۃ ناراً حامیہ۔ واریاہ عمل کرن وٲلۍ ٲسِن، یِمن عمل کرن کرن آسی ڈیکس توٚرمُت نشان۔ واریاہ عمل کرن وٲلۍ ٲسِن، یِمن عمل کران کران آسہِ کمرس گوٚمُت کوٚب، مگر تصلیٰ ناراً حامیة، ییٖژاہ عمل کرنہٕ باوجوٗد کرٮ۪کھ دزوٕنِس نارس منٛز جاے پروردگار۔ رۄبہ یتھ جماعتس نجات، سانٮ۪ن والدینن نجات۔ کیازِ تِمو آسہِ عمل کٔرمٕژ پننہِ عقلہِ مطابق، تِمو آسہِ نہٕ شریعتس پرٛژھمُت۔ کٔرٕکھ پانے عملہ شروع۔ یہِ تُہۍ وٕچھان چھِو از کۄم کۄم عملہ چھِ، از چھِ یِوان مسجدن منٛز لایٹ تہِ بنٛد کرنہٕ، جوان تہِ گٔمٕتۍ أتھۍ کُن، باقٕے تہِ گٔمٕتۍ أتھۍ کُن، لایٹ یِوان بنٛد کرنہٕ تہٕ یکدم کلہٕ نژناوان، یکدم پران سٲری ہو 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 ہو۔ ہتا یہِ کیٛاہ؟ ہتا یہِ کتہِ؟ یہِ نہ چھُ کانٛہہ لفظٕے، ہو ہو۔ از چھِ شبن منٛز تہِ کرناوان لایٹ بنٛد۔ واریاہ جوان گٔمٕتۍ أتھۍ کُن، زیوٗٹھ مستہ تھوٚومُت، بیٚیہِ دٲڑہ تہِ تھٲومٕژ، مگر خبر کمہِ فکرِ تِمن نال وولمُت، لایٹ کرناوان بنٛد، اتے کران پنُن کلہٕ یِمن لبن ٹھاسان، پننِس پانس دِوان عذاب، پتہٕ کران ہو ہو، پانے بنٲومٕژ ذکرہ۔ بیٛاکھ پارٹی چھِ، تِم چھِ برٛٮ۪سوار نیران، تِم چھِ گژھان، دپان، "آز آیہِ أسۍ شب کٔرِتھ۔" دپان چھِ، "کتہِ ٲسوٕ راتس؟" دپان، "پیٖر صٲبن ٲس پارٹی تھٲومٕژ، بیٚیہِ ٲسٕکھ تھٲومٕژ مجلس۔" کیٛاہ ٲسٕکھ تھٲومٕژ؟ مجلس۔ تِم چھِ ونان، "رباب سارنٕے پٮ۪ٹھ راتس پنٕنۍ لمحات ضایع کٔرِتھ أسۍ ٲسۍ شبس۔" أسۍ کتہِ ٲسۍ؟ شبس۔ تِم چھِ ونان، "ربابس پٮ۪ٹھ زندگی بسر کٔرِتھ أسۍ ٲسۍ شبس۔" انا للہ و انا الیہ۔ بیٛاکھ چھِ درٛامٕژ گوہر شاہی فکرہ کٔشیٖرِ منٛز، گوہر شاہی فکرہ۔ تٔمِس اوس مول قٲتِل۔ سُہ گوٚو ییٚتہِ پٮ۪ٹھ ہجرت کٔرِتھ، ییٚتہِ پٮ۪ٹھ ژٔلِتھ تہٕ ووت اپور۔ اپارِ ییٚلہِ باسیوس کِہیٖنۍ چھُنہٕ تہٕ لوگُن لباسا، بنیو درویش، مگر درویش نما ٹھگ۔ از چھُ تٔمۍ سُنٛد نیٚچُو، تِم چھِ دپان نماز وغیرہ چھَنہٕ ضروٗری۔ تِم چھِ دپان یُس یہِ بخاری، مسلم، ترمذی، بیٚیہِ شریعت تۄہہِ وننہٕ چھُ یِوان، یہ سب دھوکہ ہے۔ اور بدقسمتی ہے کہ کشمیر میں اس گوہر شاہی فکر کے بھی بہت سارے لوگ بہی خواہ اور پیچھے چلنے والے نظر آتے ہیں۔ یتھ کٔشیٖرِ چھُ اللہ تعالیٰ بہتر زانان یِنہٕ وول وق کیٛاہ آسہِ، گوہر شاہی فکر کۄس رنگ چھِ ہاوان۔ تِم چھِ ونان برابر سۄے کتھ یۄس کتھ تتھ شعرس منٛز ٲس، گۄڈٕ چھُ سرُن، پتہٕ چھُ کرُن۔ مےٚ کُن تھٲیزیو نظر، گۄڈٕ کیٛاہ چھُ؟ سرُن، پتہٕ چھُ۔ یِم ٲسۍ سران برابر توٚتام، یوٚتام یِمن جسمہٕ منٛز اوس روح تہِ الگ گژھان۔ پیٖر صٲبن ووٚن، گۄڈٕ چھُ سرُن، گۄڈٕ گژھٕ بہٕ سٔرِتھ۔ 60 ؤری چھُ عمر، یہِ چھُ 55 ؤرین سران۔ پتہٕ چھُس روزان 5 ؤری، تتھ چھُ بیہوان بسترس منٛز۔ از درٛایو وۄنۍ بیٛاکھ فکرہ، گوہر شاہی فکر۔ تِم چھِ جوانن دپان، یہِ بخاری، مسلم، قرآن، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ حجت کینٛہہ۔ تُہۍ پٔکِو اسہِ پتہٕ پتہٕ، أسۍ ہاوو تۄہہِ بدل نقشہِ۔ سُہ نقشہِ چھُنہٕ عٲلمس نِش میلان، سُہ چھُنہٕ قرآن منٛز میلان کینٛہہ، سُہ چھُنہٕ بخاری منٛز میلان کینٛہہ۔ یہ سراسر گمراہی ہے اور اس فکر سے بچنا ہر ایک کے لیے لازمی اور ضروری ہے۔ فکر چھِ اکٲے، یۄس فکر دِژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ مستقبل قریبس اندر آسہِ گوہر شاہی فکرِ پٮ۪ٹھ اکھ مستقل خطبہٕ انشاءاللہ۔ برابر یہِ کتہِ پٮ۪ٹھ آو تہٕ یِم کم دھوکہٕ چھِ أزکِس مسلمان جوانس تہٕ مسلمان بزرگس دِوان۔ یہِ فکر چھِ ساؤتھس منٛز تہِ، نارتھس منٛز تہِ، سینٹرس منٛز تہِ، گامن منٛز تہِ تہٕ قصبن منٛز تہِ۔ امہِ فکرِ چھِ واریاہس حدس تام واریاہ حسین و جمیل نوجوان گمراہ کٔرمٕتۍ تہٕ علماہن چھُ پٮ۪وان باضٲبطہٕ طور اشارٕ دیُن، یُتھ نہٕ سٲنۍ جوان امہِ فکرِ ہٕنٛدۍ شکار گژھن۔ زیادٕ چھِ گژھان از یِمن موبایلن پٮ۪ٹھ غلط فکرن ہٕنٛدۍ شکار، یتھ منٛز علی مرزا سٕنٛز فکر، جاوید گاندھی سٕنٛز فکر، باقین باقین ہٕنٛز فکر، یِمو مسلمان واریاہ زیادٕ گمرٲہی ہٕنٛدِس انتہاہس تام واتنوو تہٕ جوانن پزِ یِمو فکرو نِش پنُن پان۔ یہِ آیم ضمنن کتھ، یہِ اوسُم نہٕ ذہنس منٛز، اگر آم اللہ تعالیٰ ہن ترٛوو، شاید ٲس امِچ ضرورت۔ تہٕ دوٚیِم مقصد چھُ یتھ مجلس، سُہ گوٚو، یہِ چھُ مجلس نکاح، مجلس نکاح ینکح چھِ اتھ ونان۔ زٕ پانہٕ ؤنۍ رلاوٕنۍ۔ شریعت کہِ اصوٗل مطابق اتھ چھِ ونان نکاح۔ زٕ پانہٕ ؤنۍ نزدیٖک انٕنۍ، شریعت کہِ اصوٗل مطابق اتھ کیٛاہ چھِ ونان؟ نکاح۔ اور یہِ چھُ شریعتن پسندیدہ عمل کٔرمٕژ بیان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، "حبب الی من دنیاکم"، سنن نسائی کہِ حوالہٕ، مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ کٔژ چیٖز؟ حضرت انس چھُ راوی رضی اللہ تعالیٰ عنہ۔ اتھ حدیثس منٛز ترٛےٚ چیٖز، باقٕے احادیثن منٛز باقٕے چیٖز۔ فرمووُکھ، "حبب الی من دنیاکم"، مےٚ چھِ تُہنٛدِ دُنیا منٛز ترٛےٚ چیٖز ٹٲٹھۍ۔ گۄڈٕنیُک، النساء، مےٚ چھِ نیک گرٕ واجِنۍ ٹٲٹھ۔ گرٕ واجِنۍ گژھِ ٹٲٹھٕے آسٕنۍ۔ اگر چون نیٚچوٗ تھایہِ ٹوٹھ، حالات روزِ نہٕ ٹھیٖکھٕے۔ نہ، کِہیٖنۍ چھِنہٕ کٔشیٖرِ منٛز روزان ٹھیٖک۔ ییٚلہِ نیٚچوٗ چھُ تھاوان خاندارنہِ ٹوٹھ، أمِس چھُنہٕ دۄیے ریٚتۍ کران مول۔ یُس ییٚتہِ گۄگل کھالہِ، سُے چھُ اصل۔ خاندارنہِ گژھن گۄگل کھالٕنۍ، تی یا؟ چوبا ووبا دِنۍ۔ فرمووُکھ، سُے مرد چھُ با اخلاق، یُس خاندارنہِ سۭتۍ رُت آسہِ۔ مےٚ چھُنا ریش، بیٚیہِ چھُم زیوٗٹھ، تۄہہِ تہِ چھُو زیوٗٹھ۔ اَڑٮ۪ن چھُنہٕ کینٛہہ، تِم تہِ تھاین، تھایا؟ انشاءاللہ تھاوو۔ کِنہٕ کشُن چھُ یِوان؟ نہ، نہ، رۄبس نِش چلہِ نہٕ تہِ کینٛہہ۔ مےٚ اوس کشُن وشُن یِوان، یہِ چھُنہٕ رۄبس نِش چلن وول۔ کیازِ مُسلمان چھُ کران سُے روے پسند یُس پسند کوٚر محمد رسول اللہ۔ ساروی کھۄتہٕ حسیٖن تہٕ جمیٖل کُس اوس کائناتس منٛز؟ محمد رسول اللہ۔ ساروی کھۄتہٕ خوٗبصوٗرت کُس اوس کائناتس منٛز؟ محمد رسول اللہ۔ مگر تِم ٲسیا ریشے مبارک تھٲیِتھ کِنہٕ اللہ بچٲیِن ریش کٲسِتھ؟ ریشے مبارک اوس نا روے مبارکس پٮ۪ٹھ؟ از چھُ دپان، نہ، بہٕ گژھٕ باسُن لۄکُٹ، 60 وُہُر۔ مےٚ حض چھُس باسان بٕڑٕ امہِ ریشہِ سۭتۍ، اوے چھُس نہٕ بہٕ ریش تھاوان۔ بیٚیِس چھِ ونان، ہتا 60 وُہُر ہا ووتُکھ، رِٹایر ہا گوکھ، ریش کیازِ چھُکھ نہٕ تھاوان؟ دپان، مےٚ حض کشُن یِوان۔ یہِ چھُ شیطان سٕنٛز مداخلت۔ ریش گژھِ تھاوُن، بیٚیہِ گژھِ نہٕ ژٹُن کینٛہہ۔ ییٚلہِ وۄنۍ ژٹہِ تہِ، تیٚلہِ تہِ گژھِ کم از کم تھاوُن اکھ مۄٹھ۔ یِم فقہائے حنفیہ چھِ، تِم تہِ چھِنہٕ اجازت دِوان تٔمِس امامت کرنس، ییٚمِس اکھ مۄٹھ کم آسہِ ریش۔ مولوی یوسف صٲب چھُ لیکھان، سُہ گوٚو فاسق۔ کیٛاہ گوٚو؟ کُس چھُ لیکھان؟ مولوی یوسف صٲب، سٲری پٔرِو رحمت اللہ۔ دپان، فاسق گوٚو سُہ، ییٚمِس اکھ مۄٹھ ژٔٹِتھ آسہِ ریش۔ بہٕ چھُسو نہٕ أمِس پتہٕ کنہِ نماز پرنس اجازت دِوان کینٛہہ۔ بہٕ چھُسو تٔمۍ سٕے پتہٕ کنہِ نماز پرنس دِوان اجازت، ییٚمِس کم از کم آسہِ کۭژاہ؟ اکھ مۄٹھ۔ کم از کم کۭژاہ گژھِ آسٕنۍ؟ یہِ چھُ فقہائے حنفی ونان، مگر أسۍ چھِ ونان ریش گژھِ ترٛاوُن یَلہٕ، ریشس گژھِ نہٕ ٹکھ وکھ دیُن۔ أڑۍ چھِ ونان، یپٲرۍ ہٮ۪کوا حض کٲسِتھ، یپٲرۍ یاوٕ بننہٕ خٲطرٕ، یپٲرۍ، یپٲرۍ، دپان، أسۍ گژھو یاوٕ روزٕنۍ۔ نہ، یپٲرۍ ہٮ۪کو تمہِ ساتہٕ، ییٚمہِ ساتہٕ باسہِ میٲنۍ شکل ہیٚژٕن ڈراونی گژھٕنۍ، یا بہٕ چھُس أچھن سۭتۍ لبان پنٕنۍ ریش، تمہِ ساتہٕ چھُ علماء دِوان اجازت۔ نتہٕ چھُ علماء دپان، یہِ گژھِ ترٛاوُن یَلہٕ، ریشس سۭتۍ گژھِ کرُن انصاف، ریش گژھِ نہٕ ژٹُن۔ مگر ریشٕے یوت چھےٚ دیٖد وۄنۍ۔ مےٚ کٔر ریشٕچ فضیلت بیان، مگر یُتُے چھےٚ دیٖد۔ شریعت چھُ ونان، اگر تۄہہِ مرد آسہِ پرٛزناوُن، یہِ چھا با اخلاق؟ یہِ کتہِ پرٛزنٲیِو؟ ان من خیارکم احسنکم اخلاقا۔ لِترِ کیو مسلمانو منٛز، سنگمہٕ کیو مسلمانو منٛز، پلوامہِ کیو مسلمانو منٛز، اسلام آباد کیو مسلمانو منٛز گوٚو ساروی کھۄتہٕ اصل سُہ یُس با اخلاق آسہِ۔ کیازِ؟ وۄنۍ زن آسہِ اخلاق پرٛزناوُن أمِس مردٕ سُنٛد، تیٚلی سپُد۔ أمۍ سُنٛد اخلاق زن آسہِ پرٛزناوُن، حمید صٲبُن اخلاق زن آسہِ پرٛزناوُن، گوہر صٲبُن، صدر تحصیل صٲبُن، یا ظہور صٲبُن، یا میون، یا بیٚیہِ کٲنٛسہِ ہُنٛد۔ فرموو، خیارہم و خیارہم لنسائہم۔ اخلاق گژھِ چیک کرُن گرٕ واجنہِ نِش۔ اگر گرٕ واجنہِ دِژ گوٲہی مردس متعلق، یہِ چھُ رُت، دٔپۍزیو تیٚلہِ چھُ رُت۔ اگر گرٕ واجنہِ دوٚپ، یہِ چھُ نٮ۪ماز پٔرِتھ یِوان، پتہٕ چھُ نوٗن کم گژھنس پٮ۪ٹھ مےٚ لیٚکھ ژاران، چوب دِوان، یہِ پٔرۍتن پانٛژھ وقت بجایہِ ستھ وقت، مگر با اخلاق چھُنہٕ۔ با اخلاق چھُ تیٚلہِ، ییٚلہِ کٔمِس سۭتۍ رُت آسہِ؟ گرٕ واجنہِ سۭتۍ۔ کٔمِس سۭتۍ آسہِ رُت؟ کوٗتاہ رُت؟ یوٗتاہ رُت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ تہٕ مےٚ چھُ اکھ نکاح، اجازت کٔژ چھِ؟ ژور۔ کٔژ حض؟ تُہۍ کھوٗژِو۔ کٔژ تام ہیٚکہِ کٔرِتھ مرد؟ ژور۔ اگر شریعتس پرٛژھو، شریعت چھُ ونان اصلی چھُ گۄڈٕ کرنہِ زٕ۔ یہِ واز بوٗزوا تُہۍ؟ او بوزر کٔشیٖرِ ہٕنٛدۍ۔ ییٚتہِ چھُ بدکٲری ہُنٛد دروازٕ یَلہٕ۔ خانٛدر والٮ۪ن مُتعلق چھےٚ شکایت یِوان؟ شکایت چھِ یِوان واریاہن خانٛدر والٮ۪ن مُتعلق، مردن تہِ تہٕ زنٮ۪ن تہِ۔ دپان، أمِس چھُنہٕ خانٛدرٕ پتہٕ تہِ گزِ بسر گوٚمُت۔ سُہ کیٛاہ گوٚو؟ چشمہٕ چھَس نہٕ جُکیمژٕ۔ أمِس چھُنہٕ خانٛدرٕ پتہٕ تہِ حیا گوٚمُت حٲصِل۔ یِم خانٛدرٕ پتہٕ تہِ آسن بے حیا، تِم چھِ واریاہ بدقسمت۔ شریعتن ووٚن، یُس خانٛدرٕ پتہٕ تہِ بنہِ بے حیا، سُہ گژھِ ترٛاوُن کھۄڈس، اگر اسلٲمی حکوٗمت آسہِ۔ کتھ ترٛاوُن؟ سُہ چھُنہٕ مارُن امہِ سۭتۍ کہِ تٔمِس دِمو زہر، سُہ چھُنہٕ مارُن امہِ سۭتۍ کہِ تٔمِس کرو انجیکشن۔ اگر سُہ خانٛدرٕ پتہٕ تہِ بے حیٲیی منٛز مُبتلا گوٚو، سُہ گژھِ ترٛاوُن کھۄڈس، پتہٕ گژھٮ۪س کنہِ لاینہِ أمِس مردس تہِ تہٕ أمِس زنہِ تہِ، یہِ گژھِ تڑپ تڑپ کے مارُن، تاکہِ باقین روزِ عبرت۔ یُس خانٛدرٕ پتہٕ تہِ بے حیا بنہِ، تٔمِس چھُنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ زِندٕ روزنُک حق۔ دیٖن زٲنِو، دیٖن اپنٲیِو۔ یُس خانٛدرٕ پتہٕ تہِ بد اخلاق آسہِ، تٔمِس چھُنہٕ رویہِ زٔمیٖنس پٮ۪ٹھ زِندٕ روزنُک حق۔ سُہ چھُ ترٛاوُن کھۄڈس، پتہٕ چھُ تڑپ تڑپ کے سُہ مارُن، سۄ زٔنۍ ٲسۍتن یا۔ کٔشیٖرِ منٛز گژھِ نہٕ فصلس نۄقصان۔ ییٚتہِ چھِ تِم شکایتہٕ یِوان، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ ہم سے پوچھو بطور خادم، ہم جانتے ہیں اس معاشرے کی بہت زیادہ بیماریاں اس وقت نظر، اور یہ بھی بہت گمبھیر اور بہت بھیانک بیماری ہمیں نظر آ رہی ہے۔ خانٛدرٕ والٮ۪ن چھِ حیاہس منٛز کمی، کردارس منٛز کمی، اخلاقس منٛز کمی۔ خانٛدر کٔرِتھ تہِ چھُ کورِ ونان، میون خانٛدار چھُ موبایلس پٮ۪ٹھ بے حیٲیی کران۔ خانٛدر کٔرِتھ تہِ چھِ خانٛدار ونان، میٲنۍ خانٛدارِنۍ چھِ موبایلس پٮ۪ٹھ کیٛاہ کران؟ بے حیٲیی کران۔ بیٚیہِ چھُکھ پنُن پان کوٚرمُت پیش، أسۍ گٔے پٔرمٕتۍ۔ یِم چھِ ساروٕے کھۄتہٕ اجہل کایناتس منٛز تہٕ ساروٕے کھۄتہٕ ان پڑھ کایناتس منٛز۔ شریعتن ونیاو، اگر نہٕ یہِ تریش ہیٚمی ژےٚ اکہِ خانٛدرٕ سۭتۍ، تیٚلہِ کٔژ کرکھ؟ زٕ۔ مگر کٔشیٖر چھِ یہِ تہِ بدقسمتی، ییٚتہِ اگر دوٚیِم خانٛدر کرِ کانٛہہ، تٔمِس بوزِ نہ پتہٕ واز۔ اگر حض وازٕ خان کرِ دوٚیِم خانٛدر، واز بوزِ نہ سا؟ اگر وۄنۍ زیُٹھ کرِ دوٚیِم خانٛدر، تٔمِس بوزِ نہ پتہٕ یہِ گوٚو زیُٹھ؟ نہ۔ ییٚتہِ چھُ بے حیٲیی ہُنٛد دروازٕ یَلہٕ، مگر دوٚیِم خانٛدرُک دروازٕ چھُنہٕ یَلہٕ۔ بیٛاکھ بدقسمتی چھِ کٔشیٖرِ منٛز، اگر 30 وُہرِس خانٛدارِنۍ گُزرِ، پتہٕ آسنَس بچہٕ زٕ، یا 35 ؤرشہِ خانٛدار گُزرِ، پتہٕ آسنَس بچہٕ زٕ۔ أمِس چھِ سٲری ٹھیکہٕ در لٲگِتھ یِوان، ماسوٗ تہِ، مام تہِ، پِتٕر تہِ، مول تہِ، بوے تہِ۔ ہے کورِ، وۄنۍ چھٔپۍ زِ کۄمن پتہٕ؟ یُتھ نہٕ خانٛدرُک سونٛچکھ، وۄنۍ کٔمِس پتہٕ چھٔپٮ۪کھ؟ یِم کۄم ٹھیکہٕ در بنے أمِس کورِ؟ یہِ چھِ 35 ؤرِش، أمِس زن آسہِ 60 ؤری عمر یا 70 ؤری۔ 35 ؤرین روزِ یہِ خانٛدرٕ بغٲر۔ یہِ مشورٕ دِنہٕ وول چھا دیٖندار کِنہٕ بے دیٖن؟ یہِ چھُ بے دیٖن، یہِ چھُ جٲہِل، یُس 35 ؤرین مۄنٛڈُس تُلنایہِ پننہِ کورِ، دپٮ۪س، زٕ بچہٕ زٮ۪تھ چھُنہٕ ژےٚ دوٚیِم نکاح کرنُک طاقت یا اجازت کینٛہہ۔ یہِ چھُ ساروی کھۄتہٕ جٲہِل۔ اتھ تہِ کٔرِو علاج۔ گُزرے کٲنٛسہِ 30 وُہرِس خانٛدارِ، یہِ ہیٚکہِ دوٚیِم نکاح کٔرِتھ، أمِس چھُ شریعتن اجازت۔ أمِس چھُ بچہٕ آسان زامُت، تِم چھِس دپان، أسۍ کھٮ۪مو زہر۔ اگر تھوڑا بوٚڑ پہمتھ آسہِ لڑکہٕ یا بچی، سۄ چھس دپان، بہٕ کھٮ۪مے زہر ابا، اگر ژےٚ دوٚیِم خانٛدر کوٚرُتھ، بہٕ کیٛاہ کھٮ۪مے؟ 70 ؤری، 60 ؤری چھِ أمِس عمر، 40 ؤری ٲس أمِس عمر ییٚمہِ ساتہٕ أمِس خانٛدارِنۍ گُزرے۔ 70 ؤری چھس عمر، کٔژ ؤری چھُس مۄنٛڈُس تُلناوان؟ یہِ کس ٹھیکہٕ دٔریا چھِ ییٚتہِ یِمو رشتہٕ دارو رٔٹمٕژ؟ تِم چھِ مشورٕ یِوان أمِس دِنہِ، دپان چھِ، ژےٚ چھُے نہٕ وۄنۍ دوٚیمہِ خانٛدرُک اجازت۔ سب سے بڑی جہالت۔ اس جہالت کو دور کرنے کی ضرورت ہے، اس پہ بھی سوچنے کی ضرورت ہے۔ عبداللہ ابن مسعود چھُ ونان رضی اللہ تعالیٰ عنہ، اگر کنفرم آسہِ، کٔژ، I have only 10 days remain in my life, it is confirmed. یہِ چھُ کنفرم، مےٚ چھِ کٔژ دۄہ؟ پانٛژھ تہٕ پانٛژھ کٔژ گٔے؟ عبداللہ ابن مسعود دپان، اگر مےٚ کنفرم آسہِ، مےٚ چھِ 10 دۄہ زندگی ہٕنٛدۍ، مگر 10 دۄہن تہِ کرٕ نہٕ بہٕ بے نکاح روزُن پسند کینٛہہ۔ 10 دۄہن تہِ روزِ با نکاح۔ کُس؟ عبداللہ ابن مسعود رضی اللہ۔ ییٚتہِ کیٛاہ حالت چھِ، تہِ چھُ اللہ تعالیٰ بہتر۔ یا ییٚتھٮ۪نس نکاحُک یہِ مسلہٕ۔ فرمووُکھ، تیٚلہِ چھُکھ دیٖندار، ییٚلہِ خاندارنہِ سۭتۍ رُت آسہِ۔ کٔشیٖرِ منٛز چھِ اکثر اکوے نکاح، مگر چٲنِس تہٕ میٲنِس رہبرِ کامل صلی اللہ علیہ وسلمس ٲسۍ 12 نکاح۔ کٔژ؟ تِمو کٔرۍ 12 نکاح۔ 12 منٛز ٲسۍ نو ایٹ اے ٹایم، یعنی نو سانہِ ماجہِ آسہٕ یِکوَٹَے زِندٕ۔ کٔمِس سۭتۍ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِگر پٔرِتھ سانٮ۪ن نووَنی ماجٮ۪ن گژھن خبر ہیٚنہِ محمد رسول اللہ۔ راتھ ٲسۍ گُزاران أکسٕے نِش، مگر دِگرٕ پتہٕ ٲسِکھ خبر کٲنٛسہِ ما کُنہِ چیٖزٕچ ضروٗرت۔ ییٚلہِ دِگر ٲسۍ پران، پتہٕ ٲسۍ پھیران حُجرٕ پتہٕ حُجرٕ، دپان ٲسِکھ، کینٛہہ ما چھُو ضروٗرت؟ ییٚلہِ اندر ٲسۍ اژان، اتہِ اگر کانٛہہ موج آسہِ ہے کمزور، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت کمرس ڈُیِتھ، رسول اللہ صلی اللہ علیہ وسلم اوس وٕچھان أمِس صحتہٕ کِنۍ کمزور، أمۍ چھُنہٕ از کمرس ہیوٚکمُت ڈُیِتھ، پانے اوس لژھُل تُلان، جاڑوٗ تُلان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ کمزور، أمۍ چھُنہٕ ہیوٚکمُت از بانہٕ مٲنٛجِتھ، بانہٕ صاف کٔرِتھ کینٛہہ۔ پانے اوسُس بانہٕ دِوان صاف کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ کمزور، أمۍ چھُنہٕ ہیوٚکمُت اوٹ مٲنٛڈِتھ۔ اوٹ تہِ ٲسِس مٲنٛڈِتھ دِوان، ژوٚٹ تہِ ٲسِس بنٲیِتھ دِوان۔ أمِس چھُنہٕ صحت ٹھیٖک کینٛہہ، أمِس چھُنہٕ ژھاوجہِ ہیوٚکمُت دۄد ہٮ۪تھ کینٛہہ۔ ژھاوجہِ اوسُس دۄد دِوان وٕچھِتھ محمد رسول اللہ صلی اللہ علیہ۔ کٔشیٖرِ منٛز یُس خاندارنہِ سادِ، أمِس کیٛاہ چھِ وَنان؟ تھوڑا یُتھ نہٕ میٖڈیاہَس پٮ۪ٹھ ؤنِو، تھوڑا گژھِ بے ادبی۔ البتہ وَنان کیٛاہ چھِس، تہِ چھِو تُہۍ میٛانہِ کھۄتہٕ زیادٕ۔ أمِس چھُ مول تہِ وَنان منٛزٕ، تہٕ ژٕ کیٛاہ أمِس خاندارنہِ آسان آب اَننَس تہِ سادن، لِونَس تہِ سادن، ڈُونَس تہِ سادن؟ سۄنت ما چھُ یُتُے یوت بٕتھِس پٮ۪ٹھ ریش تھاوُن؟ سۄنت چھُ یہِ تہِ، خاندارنہِ گژھِ منٛزٕ گرچٮ۪ن کامٮ۪ن منٛز سادن۔ سُلہِ ووٚتھ مرد، یکدم بنٲو چایا۔ آز چھِ ہیٖٹر آسان، گیس آسان، یکدم تھٲوٕس چاے بنٲیِتھ۔ کُنہِ ساتہٕ تھووُس بتہٕ تہِ رٔنِتھ، کُنہِ ساتہٕ تھووُس سیُن تہِ رٔنِتھ، کُنہِ ساتہٕ تھووُس بوتلہِ آب تہِ شیٖرِتھ۔ یہِ کتہِ چھُ لیکھِتھ؟ یہِ چھُ أمۍ سٕے یوت وۄتھُن صُبحن 4 بجہِ تہٕ 11 بجہِ چھُ شۄنٛگُن۔ آز چھُ نۄشن کورٮ۪ن سُہ ظُلم، یہِ چھِ بِچٲر 4 بجے وۄتھان، پتہٕ چھُس کالچن 11 بٲژن بستر بِچھاوان۔ پتہٕ چھُ کھۄجہِ یِوان اورٕ، اگر درُیِس آسہِ تھوڑا شیٖٹ گوٚمُت ہیوٚر تہٕ بۄن، یہِ کۄسا نۄشا چھو أنمٕژ؟ أمِس چھُنہٕ شیٖٹ تگان ترٛاوُن۔ گۄڈٕ وَن تہٕ ژٕ مےٚ، اگر شریعتس پرٛژھیکھ، أمِس چھا درُیِس بستر ترٛاوُن؟ ترٛاوُن چھُسا؟ ہشہِ ہیہرس ہیٚکہِ یہِ ترٛٲیِتھ، ہشہِ ہیہر ہیٚکہِ یہِ خدمتس منٛز أنِتھ۔ درُے چھُ موت، درُیِس تہٕ أمِس چھِ گیپ۔ ییٚتہِ چھُ درُیَن تہِ خدمت کرناوان، زامن تہِ خدمت کرناوان۔ اگر نہٕ یہِ زامن خدمت کرِ، درُیَن خدمت کرِ، دوٚیمہِ دۄہہِ دِنس نہٕ بیہنہٕ۔ أمِس چھا شریعتن ووٚنمُت، ژےٚ چھے درُیِس کرٕنۍ خدمت کِنہٕ ہشہِ ہیہرس کِنہٕ خاندارس؟ خاندار سٕنٛدِس اطاعتس منٛز ہیٚکہِ یہِ ہشہِ ہیہرس تہِ خدمت، مگر درُے وُے چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ کانٛہہ تہِ وزن تھاوان۔ پتہٕ بِچھایہِ درُیِس تہِ بستر، پتہٕ چھِ أمِس 11 بٲژ گرس منٛز، أمِس چھُ بِچارِ 10 بجہِ پٮ۪وان بستر ترٛاوُن۔ کٔژِ بجہِ تام چھُس لگان؟ 11 بجہِ تام۔ اگر بسترس آسہِ پتہٕ پھُٹ وُٹھ گٔمٕژ، پتہٕ چھِ والان آسمان زٔمیٖنس پٮ۪ٹھ۔ أسۍ چھِ واریاہ زیادتی کران یِمن پننٮ۪ن کورٮ۪ن سۭتۍ۔ فرمووُکھ، دیٖندٲری چھو تٔمِس یُس خاندارنہِ سۭتۍ رُت آسہِ۔ اگر خاندارنہِ سۭتۍ رُت اوسُکھ نہٕ، تیٚلہِ چھُکھ نہٕ دیٖندار۔ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو فرموو، دُنیا منٛز نیران نیران فرمووُکھ، استوصوا بالنساء خیرا۔ رسول اللہ صلی اللہ علیہ وسلم چھُ دُنیا منٛز نیران نیران کینٛژن چیٖزن ہٕنٛز ؤصیت کٔرمٕژ۔ تتھ منٛز کٔرٕکھ اکھ ؤصیت، فرمووُکھ، اکھ تھٲیزیو نماز قٲیِم، بیٚیہِ یِم گرس منٛز خٲدِم چھِو، نوکران چھِو، یِمن سۭتۍ کٔرۍزیو رُت سلوٗک۔ بیٛاکھ ؤصیت کٔرٕکھ، فرمووُکھ، استوصوا بالنساء خیرا، یِم خاندارنہِ چھِو، یِمن سۭتۍ کٔرۍزیو رُت سلوٗک، یِم نہٕ خاندارنٮ۪ن سۭتۍ ظُلُم کٔرِو۔ آز چھِ اکثر شکایت یِوان، خاندر کٔرِتھ چھُ خاندارنٮ۪ن سۭتۍ انتہٲیی زیادٕ ناروا سلوٗک یِوان جٲری۔ نۄشن سۭتۍ چھِ زیادتی یِوان کرنہٕ۔ یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، یِمن کورٮ۪ن سۭتۍ چھِ زیادتی یِوان۔ کرن وٲلۍ کم چھِ؟ مےٚ کٔرۍزیو معاف۔ بعضے چھِ پتہٕ ریشس تہِ لیٚکہٕ یِوان۔ اسہِ حظ دِژاو أمۍ سٕنٛدِس ریشس، یہِ اوس برونٛٹھمِس صفس پران نٮ۪ماز، بیٚیہِ ٲسٕس کلس پٮ۪ٹھ ٹوٗپۍ، بیٚیہِ اوس اجتماعس تہِ گژھان۔ اسہِ باسیو یہِ چھُ دیٖندار، مگر دۄیے ریٚتۍ أمۍ حظ کوٚر ریش تہِ بدنام، دیٖن تہِ بدنام۔ ریشلن متعلق تہِ چھِ شکایت، بے ریشلن متعلق تہِ چھِ شکایت، حنفین تہٕ اہل حدیثن متعلق تہِ چھِ شکایت۔ زن چھِ بنیمٕتۍ بھیڑیا، رامہٕ ہوٗنیو کھۄتہٕ بدتر چھُ بنیومُت أزیُک معاشرٕ۔ یِمن نۄشن سۭتۍ کۭژاہ زیادتی چھِ یِوان۔ مگر یِم میڈیا تھرو میانہِ کورِ بوزن، تِم تہِ تھٲیزیو یاد۔ واریاہن کورٮ۪ن متعلق چھِ شکایت یِوان، سۄ چھِ ہفتہٕ پتے خاندارس ونان، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی، بہٕ یِمے تیٚلہِ ییٚلہِ بیوٚن نیرکھ۔ ہے مظہرس ہے لوگُتھ یہِ خاندار۔ اَکٮ۪ن چھُس مول موج، بیٚین چھِ ہتھ ژٕ۔ مول موج چھُکھ دپان، گوٚو خاندارنہِ سۭتۍ۔ خاندارِنۍ چھَس دپان، مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی، بہٕ یِمے تیٚلہِ، ییٚلہِ بیوٚن نیرکھ۔ کٔمِس نِش؟ مٲلِس تہٕ۔ یکدم چھُ گژھان یہِ جوان ڈپریشنُک شکار، دپان، اَکٮ۪ن چھُ مول موج، بیٚین کیٛاہ چھَم؟ خاندارِنۍ۔ یِژھ خاندارِنۍ متے بنتہٕ۔ یہِ ہش ہیہر باب چھُ لوسوُن آفتاب، کرتے أمِس خدمت، ژےٚ کری غٲبی مدد ذاتِ پاکہِ حضرت اللہ۔ ہے، آز چھُ بُجرس منٛز، بُجرس منٛزے فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس چھُ مزاج گژھان تبدیل۔ بُجرس منٛز کیٛاہ فرموو قرآنِ مجیدن؟ فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما۔ ہے، بُجرس منٛزے چھُ أمِس ہشہِ ہیہر بابس مزاج گژھان تبدیل، مگر ژٕ تہِ بنییکھ أمِس کوٗر۔ ژےٚ تہِ چھُے ونان قرآن، فلا تقل لهما أف، أمِس کٔرزِ نہٕ اُف تہِ، ولا تنهرهما، ییٚلہِ أمۍ سٕنٛدِس کمرس منٛز اژکھ، تتہِ ٲسۍ نہٕ پانس گراے دِوان، جھڑکہٕ دِوان کینٛہہ، أمِس ٲسۍ نرمی سان پیش یِوان۔ یِم لڑکہٕ لٲگۍ وٕ بِچٲرۍ مُصیبتس، اکٮ۪ن مٲلۍ ماجہِ تہٕ بیٚین خاندارنیو۔ یِم چھِ بعضے پتہٕ ڈپریشنٕکۍ شکار گژھان۔ واریاہ لڑکہٕ چھِ خودکشی پتہٕ کران۔ کیازِ؟ دپان، خاندرٕ پتہٕ روٗد نہٕ مےٚ سُہ پیار تہٕ محبت نہٕ مٲلِس ماجہِ ہُنٛد، انیایم خاندارِنۍ، سۄ چھم دپان، توٚتام یِمے نہٕ بہٕ، یوٚتام نہٕ ژٕ بیٚنٮ۪ن سۭتۍ تہِ رشتہٕ ژٹکھ، یوٚتام نہٕ ژٕ مٲلِس ماجہِ سۭتۍ تہِ رشتہٕ ژٹکھ۔ مےٚ کیٛاہ یِمن سۭتۍ؟ مےٚ دِ کُنہِ جایہِ کمرٕ الگ، بہٕ کرٕ پنٕنۍ زندگی تٔتھی بسر۔ ایسا نہیں ہونا چاہیے۔ یہ دین کا تقاضا نہیں ہے، یہ دین سے دوری کی ایک بین نشانی ہے۔ یہِ چھِ دیٖن دوٗری ہٕنٛز اکھ نشٲنی اکھ۔ پانہٕ ؤنۍ کٔرِو گرٕ پُرسکوٗن تہٕ دیٖندار بناونُک کردار پیش۔ کیازِ نکاح چھِ ترٛےٚ مقصد، تٔتھۍ سۭتۍ کرو اختتام۔ فرمووُکھ، نکاح سۭتۍ چھِ گژھان یِمن دۄن بٲژن ترٛےٚ نعمژٕ حٲصِل۔ کٔژ نعمژٕ؟ تُہۍ تھٲیِو یاد۔ گۄڈٕنیُک، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ میانٮ۪ن نِشٲنِیَن منٛز چھُ، مےٚ کٔر مردس نِشی أمۍ سٕنٛز گرٕ واجِنۍ پٲدٕ۔ یہِ چھِ مردٕ سٕنٛز لڑکانہِ نِش پٲدٕ کرنہٕ آمٕژ۔ اتھ تہِ چھُ بیٛاکھ نۄقطہٕ۔ سُہ گوٚو، یہِ چھے لڑکٲنۍ، یہِ کٔرۍزٮ۪ن نہٕ زیادٕ سیوٚد کرنٕچ کوٗشِش، یہِ پھٕٹی۔ یہِ کٔمِس چھِ نصیحت؟ مردس۔ زیادٕ نہ لٲگۍ زِ أمِس گز، سۄ میٲنۍ کوٗر چھا یا حمید صٲبٕنۍ کوٗر چھا؟ سۄ چٲنۍ کوٗر چھا یا عربٕچ کوٗر چھا؟ یہِ چھے حج لڑکٲنۍ۔ پتہٕ کوٚرُس شرح محمد رسول اللہ۔ فرموو، لڑکانہِ چھِ زٕ حصہٕ، ہیٚرِم تہٕ ہیٚرِم چھِ ہوٚل زیادٕ، بنسبتہِ ہیٚرِم چھِ کٔروٕٹ بنسبتہِ، مگر یہِ چھے ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ وۄنۍ چھُس بہٕ کران نصیحت، نصیحت کرن وول چھُس محمد رسول اللہ۔ فرمان چھُس، ہو، زیادٕ نہ کٔرۍ زِ أمِس گز لاگنُک کردار پیش مردس۔ اگر ہا یہِ زیادٕ سیوٚد کرنٕچ کوٗشِش کٔرٕس، یا پھٕٹی، یہِ لڑکٲنی پھٕٹی۔ عرض کوٚرُکھ، پھٕٹنس کیٛاہ چھُ شرح؟ فرمووُکھ، ساقطها الطلاق، تیٚلہِ پیٚیہِ نکاحس۔ أمِس تُلۍ زِ أتھۍ ناقص الدین، ناقص العقل آسنس فٲیدٕ۔ یہِ چھے چانہِ کھۄتہٕ دۄیو چیٖزو کمزور۔ یہِ چھے ناقص العقل، یہِ چھے ناقص الدین۔ دیٖنس منٛز تہِ چانہِ کھۄتہٕ کمزور، عقلہِ منٛز تہِ چانہِ کھۄتہٕ کمزور۔ وۄنۍ کٔمِس چھُ برداشت کرُن زیادٕ؟ سُے مرد گوٚو اصل، یُس مٲلِس ماجہِ تہِ پکنایہِ تہٕ خاندارنہِ تہِ پکنایہِ۔ ہُمِس پننہِ جایہِ نصیحت تہٕ یِمن پننہِ جایہِ نصیحت۔ ڈپریشن وپریشن چھُنہٕ رٹُن کینٛہہ، نہ چھُ دوا ووا کھیوٚن تہٕ نہ چھُ پنُن پان کرُن پریشان پیش۔ ہُمِس تہِ ونُن لگے لگے، ییٚمِس تہِ ونُن لگے لگے۔ ژٕ چھُکھ تیٚلہِ مرد، ییٚلہِ ژٕ دۄشوے ہیٚکہِ ہن بیلنسڈ تھٲیِتھ۔ کُس کُس؟ خاندارِنۍ تہِ تہٕ مول موج تہِ۔ امہِ پتہٕ فرموہس، یہِ چھے میٲنۍ نِشٲنی، مےٚ دِژمے خاندارِنۍ۔ کیازِ؟ زندگی ہٕنٛز گاڑِ چھِ زٕ ٹٲر، اکھ گوٚو مرد۔ اگر اکوے ٹٲر آسہِ، تیٚلہِ تہِ واتہِ نہٕ یہِ گٲڑۍ منزلہِ مقصوٗدس۔ دوٚیِم ٹٲر چھُ یتھ خاندارِنۍ، سۄ دِژ مےٚ آز ییٚمِس میٲنِس گوٚبرس۔ وۄنۍ واتہِ یہِ منزلہِ مقصوٗدس یہِ گٲڑۍ، مگر امہِ سۭتۍ کیٛاہ گژھِ ژےٚ حٲصِل؟ ترٛےٚ نعمژٕ۔ گۄڈٕنیُک، لِتَسْكُنُوا إِلَيْهَا۔ خاندرٕ سۭتۍ چھُ سکوٗن دِوان أمِس مردس گرٕ واجنہِ نِش پروردگار۔ یۄس گرٕ واجِنۍ نہٕ سکوٗن دی پننِس خاندارس، سۄ چھَنہٕ دیٖندار۔ خاندارس گژھِ سکوٗن میلُن۔ مثال ونہٕ بہٕ، خاندار چھُ یِوان 5 بجہِ آفسہٕ پٮ۪ٹھ یا زٔمیٖن پٮ۪ٹھ یا مٔزوٗرۍ دۄہ 6 بجہِ۔ یہِ چھُ یِوان، یہِ ہیٚکہِ 6 بجہِ أمِس نیٖرِتھ استقبالس۔ کٔمِس؟ درٛاے نا استقبالس؟ فرمان، اگر أمِس خبر کۭژاہ تھکاوٹ آسہِ، تمہِ انداز گژھِ پننِس خاندارس استقبال کرُن۔ أمِس گژھِ دۄہٕچ سٲرٕے تھکاوٹ دوٗر۔ یہِ چھُ خاندرُک گۄڈٕنیُک مقصد۔ أمِس گژھِ ژےٚ وٕچھِتھ سکوٗن میلُن۔ کٔمِس؟ ییٚلہِ یہِ ژےٚ کُن نظر ترٛایہِ، أمِس گژھِ 8 گھنٹن ہٕنٛز یہِ تھکاوٹ دوٗر۔ یُتھ نہٕ ژٕ تِژھ آسٮ۪کھ میٲنۍ کوٗر کانٛہہ۔ یہِ آو بِچور، خاندارنہِ پیٚیَس نظر، پیٚیہِ خاندارنہِ ہٕنٛدِس رویَس کُن تہٕ ژایہِ تھر، خبر أنٛدرٕ چونٛچہِ وسیا، أنٛدرٕ بانہٕ وسیا، أنٛدرٕ کۄس بلایا وسہِ، تہِ چھُ اللہ تعالیٰ بہتر۔ یہِ خاندارِنۍ گٔے نہٕ دیٖندار۔ خاندارِنۍ گٔے سۄ دیٖندار، أمۍ ٲسۍ تن 10 گھنٹن مٔزوٗرۍ کٔرمٕژ۔ ییٚلہِ ژےٚ کُن نظر پیٚیَس، أمِس گژھِ سٲرٕے تھکاوٹ دوٗر، یہِ گژھِ سکوٗن لبُن۔ گۄڈٕ۔ دوٚیِم، وجعل بینکم مودہ، تۄہہِ دۄن بٲژن درمیان گژھِ آسُن انتہا درجُک محبت۔ منٛزٕ گژھکھ ژٕ اکھ لُقمہٕ تُلٕنۍ پِلناوٕنۍ پننِس خاندارس، منٛزٕ گژھِ سُہ بانہٕ مینڈِ منٛز اکھا تُلُن لُقمہٕ پِلناوُن ژےٚ ٲسس اندر۔ تُہۍ گٔژھِو پانہٕ ؤنۍ اسن وٲلۍ، گِنٛدن وٲلۍ آسٕنۍ، أکِس اکھ اسناون وٲلۍ آسٕنۍ، أکِس اکھ گِنٛدناون وٲلۍ آسٕنۍ۔ ٲسۍتن قرضہٕ خاندار، ٲسۍتن غُربت، نعوذ باللہ۔ ژٕ گژھکھ تِژھ خاندارِنۍ آسٕنۍ، ژٕ گژھکھ نہٕ پنُن خاندار تنگ کرن وول آسُن۔ یہِ خاندار گژھِ تیُتھ آسُن، یہِ گژھِ نہٕ اتھ حالتس منٛز تہِ خاندارنہِ پریشان کرن وول آسُن۔ یِم گژھن محبت سان پنٕنۍ لیل و نہار بسر کرن وٲلۍ آسٕنۍ۔ یِم گژھن أکِس اکھ محبت بٲگراوٕنۍ، یِم گژھن أکِس اکھ شفقت بٲگراوٕنۍ، یِم گژھن أکِس اکھ مودت بٲگراوٕنۍ۔ کٔژ مقصد گٔے؟ ترٛیٚیِم، والرحمہ، یِم گژھن أکِس اکھ سمجھن وول کردار تہٕ گفتار پیش کرٕنۍ۔ یِم گژھن نہٕ أکِس اکھ سٕنٛدِس مزاجس ادل بدل کرن وٲلۍ آسٕنۍ۔ خاندار گژھِ خاندارنہِ ہُنٛد مزاج پرٛزناون وول آسُن، خاندارِنۍ گژھِ خاندار سُنٛد مزاج پرٛزناون واجِنۍ آسٕنۍ۔ فرمووُکھ، امے سۭتۍ کَرِوٕ تۄہہِ اللہ تعالیٰ نکاح کِس مقصدس منٛز کامیاب و کامران۔ ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو میوٗچوَل انڈرسٹینڈنگ تھاوَن وٲلۍ، ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو سوٗجھ بوٗجھ تھاوَن وٲلۍ، کیازِ اتھ نکاحس چھُ ناو أتھۍ سۭتۍ اختتام، اتھ چھُ ناو لباس۔ لباس چھُ اتھ امہِ موٗجوٗب ناو۔ لباسس چھِ واریاہ خصوٗصیت، اکٲے کرٕ بہٕ بیان۔ لباس چھُ پردٕ کران۔ اگر أنٛدٕرۍ کِنۍ میٲنِس جسمس داغ آسہِ، تۄہہِ یی نہٕ بوزنہٕ کینٛہہ۔ مےٚ کیٛاہ چھُ پٮ۪ٹھٕ؟ بس یِہوٚے گوٚو خاندر۔ تُہۍ گٔژھِو أکِس اکھ آسٕنۍ پردٕ پوشی کرن وٲلۍ۔ اگر خاندارس خٲمی آسہِ، ژٕ گژھکھ نہٕ مالنٮ۪ن تٔمۍ سٕنٛز خٲمی باون واجِنۍ آسٕنۍ۔ اگر خاندارنہِ کمزوری آسہِ، ژٕ گژھکھ نہٕ پننِس مٲلِس ماجہِ تٔمۍ سٕنٛز کمزوری باون وول آسُن۔ ژٕ گژھکھ لباسٕکۍ پٲٹھۍ پننہِ خاندارنہِ آسُن پردٕ کرن وول، سۄ گژھِ آسٕنۍ ژےٚ پردٕ کرن واجِنۍ۔ اگر گژھِ تہِ کانٛہہ مسلہٕ، سُہ گژھِ أنٛدرٕ کنے پننِس کمرس منٛز حل۔ یہِ گژھِ نہٕ ترٛاوُن نہ پولیس سٹیشنس پٮ۪ٹھ، نہ سیشن کورٹس پٮ۪ٹھ، نہ ہائی کورٹس پٮ۪ٹھ۔ مگر آز چھِ بدقسمتی، آز چھِ ہائی کورٹ پٮ۪ٹھ لور کورٹس تام ساروی کھۄتہٕ زیادٕ کیسز، تِم چھِ دۄن بٲژن ہٕنٛدۍ۔ یِمن پانہٕ ؤنۍ آیاون نہٕ لباس، یِمے چھِ ججس نِش أکِس اکھ کران ذلیل۔ تہٕ یہِ خاندارِنۍ کیٛاہ چھِ ونان خاندارس متعلق، تتہِ چھُ سورُے کوٹ آسان پتہٕ دندن تل کیٛاہ ترٛاوان؟ أنٛگجہِ۔ مےٚ تہِ چھُنہ منٛزٕ منٛزٕ پٮ۪وان گژھُن، بہٕ تہِ چھُس گۄناہ گارٕے۔ اوترٕ گوس بہٕ أکِس کورٹس، آیہِ وۄنۍ ؤکیٖل، تِم زانہِ ہن، دوٚپُکھ، "ہتہٕ حض مولوی صٲب، کُرسی پٮ۪ٹھ بِہِو یوٚتام وٲری۔" اتہِ وٕچھ مےٚ کوٗرا نژان، بچہِ کھۄنہِ کٮ۪تھ۔ مےٚ دوٚپُکھ، "ہتا گۄڈٕ ترٛٲوتو یہِ، یہِ چھِ بچی اُمتٕچ، أمۍ سُنٛدُے کیس تُلنٲوتو گۄڈٕ۔" دوٚپُکھ، "وَلہٕ حض بیٚہہ ژٕ۔" بیوٗٹھُس نہ بہٕ۔ دوٚپُکھ، "ژٕ زانہِ ہن حض؟" مےٚ دوٚپ، "آ، یہِ چھِ اُمتٕچ کوٗر، یِہوٚے ترٛٲوتون۔" دوٚپُن، "أمِس چھُ کیس۔" مےٚ دوٚپمَس، "کیٛاہ کیس چھُس؟" دوٚپُن، "أمۍ چھِ چھُرۍ لگٲومٕژ۔" کٔمۍ؟ ییٚمۍ سُنٛد مےٚ اِنصاف آیو۔ مےٚ دوٚپیکھ، گۄڈٕ ترٛٲوتوہن۔ دوٚپُکھ، أمِس چھُ کیس چلان، ناو وَنہٕ نہٕ بہٕ کورٹُک، مگر أمۍ کیٛاہ چھِ لگٲومٕژ؟ کٔمِس؟ یہِ چھُ رِشتہٕ کٔشیٖرِ منٛز حظ۔ مگر تُہۍ چھِو دۄشوَے دیٖندار، حمید صٲب تہِ چھُ دیٖندار، تیلی صٲب تہِ چھُ دیٖندار۔ یہِ رِشتہٕ گژھِ مثٲلی بنُن۔ تیٚلہِ چھِ انشاءاللہ العزیز مایکہِ پٮ۪ٹھ پرنس شوٗب، مسجد منٛز پرنس شوٗب۔ نتہٕ چھِ واریاہ پتہٕ شکایتہٕ یِوان، ژےٚ حظ پوٚرُتھ مایکہِ پٮ۪ٹھ نکاح، ژےٚ حظ پوٚرُتھ اعلانیہ نکاح، مگر تِمو نہ حظ تھوٚو پتہٕ تتھ قدر۔ تُہۍ گٔژھِو آسٕنۍ أکِس اکھ قدر تھاون وٲلۍ، تُہۍ گٔژھِو أکِس اکھ معاف کرن وٲلۍ، تُہۍ گٔژھِو أکِس اکھ درگُزر کرن وٲلۍ آسٕنۍ۔ یہِ گژھِ بنُن مثٲلی نکاح، یہِ گژھِ علاقس گاشراوُن۔ پٔزۍ پٲٹھۍ ہسا چھُ الحمدللہ تیلی صٲب دیٖندار، پٔزۍ پٲٹھۍ چھُ حمید صٲب دیٖندار۔ اللہ تعالیٰ دِیِنو سکوٗنٕچ زندگی، امن و شانتی ہٕنٛز زندگی، خۄشحال زندگی، اسوٕنۍ زندگی، خیر و برکتٕچ زندگی۔ یِہنٛدِ مَرِ یِم تہِ أنۍ تِم أنِن اولادِ صالح، اسہِ چھِنہٕ سوٗزمٕتۍ تِمن بنٲیِن نیک تہٕ پرہیزگار۔ یہِ جامع آباد کرنس منٛز یِمو تہِ ییٚمہِ علاقہٕ کیو مسلمانو معاونت کٔر بلا لحاظ مسلک و جماعت، یتھ اندر یِہُنٛد ڈائریکٹلی انڈائریکٹلی کنٹریبیوشن، چاہے تِم امام صٲب چھِ، خطیب صٲب چھِ، انتظامیہ چھِ، مصلین چھِ، ییٚمہِ علاقٕکۍ مسلمان چھِ، تِمن سارنٕے ؤلِن عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ یِم تِمن احباب و اقارب گُزریمٕتۍ، تِمن کٔرنکھ قبر پرنور، لحد کٔرنکھ پرنور۔ یتھ مسجد دیٖنِو، یتھ جامعس دیٖنِو حصی طور تہِ آباد تھاونُک توفیق، معنوی طور تہِ آباد تھاونُک توفیق۔ وُنہِ چھُنہٕ یتھ پلستر تہِ کِہیٖنۍ۔ مےٚ چھُ باسان، انشاءاللہ العزیز، یِم کرن وۄنۍ ہمتھٕے، یتھ کرن ڈائریکٹ پینلنگٕے انشاءاللہ۔ تھوڑا کرن ہمتھٕے، اگر تُہۍ تہِ کٔرِو کینٛہہ معاونت۔ أسۍ چھِنہٕ نکاحس پٮ۪ٹھ سوٚمبراوان نہ اجتماعن منٛز، بہٕ چھُس نہٕ۔ البتہ ییٚمِچ حالت وٕچھِتھ چھُ تھوڑا باسان، یتھ گوٚژھ کینٛژھا معاونت آسُن۔ ییٚمِس یہِ آسہِ، سُہ کٔرۍزیو یِمن معاونت۔ کانٛہہ لیکھنایہِ انشاءاللہ، یکھ لب گٔے میٲنۍ، یکھ لب گٔے میٲنۍ، أڑ أڑ لبا رٔٹِو انشاءاللہ۔ یتھ کرو پینلنگ مکمل۔ رب کٔرِو پننِس رحم و کرمس اندر جاے۔ گُزٲرِش کرو عبدالحمید صٲبس، محترم عبدالحمید صٲب، اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ ثمینہ حمید سُنٛد نفس زاہد احمد تیلی ولد بشیر احمد تیلی ساکنِ تیلی پورہ کامڑ سٕنٛدِس زوجیتس اندر بعوض مہر بصورت نقد و زیورات 134500 رۄپیہِ بخشان۔ تُہۍ چھِوا پنٕنۍ ولایت حٲصِل کرنہٕ پتہٕ تہٕ شاہدن شہادت حٲصِل کرنہٕ پتہٕ ثمینہ حمید سُنٛد نفس زاہد احمد تیلی سٕنٛدِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم زٕ گواہ چھِ یِہِنٛدۍ بٲے زٕ، شابد حمید تہٕ مقید حمید۔ یِمن دۄشوٕنی گوٚبرن چھُس بہٕ گُزٲرِش کران، تُہۍ چھِو گواہ گوٚبٕرۍ؟ تُہۍ چھِو گواہ؟ تُہۍ چھِو گواہ؟ الحمدللہ رب العالمین۔ گُزٲرِش کرو بشیر احمد تیلی صٲب ولد گُل محمد تیلی صٲب، ساکنِ تیلی پورہ کامڑ، رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ اور ولی محترم سٕنٛدِ ولایتس سۭتۍ، شاہدن شہادت سۭتۍ، باقٕے مسلمان حاضری اندر چھِ أسۍ ثمینہ حمید سُنٛد نفس زاہد احمد تیلی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ تہٕ شاہدن شہادت حٲصِل کرنہٕ پتہٕ ثمینہ حمید سُنٛد نفس زاہد احمد تیلی صٲبنہِ نفسہٕ خٲطرٕ بعوض مہرِ مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، محمد اشرف تیلی تہٕ گُل محمد تیلی، تُہۍ زٕ مسلمان چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ واصحابہ ومن تبعهم بإحسان الى يوم الدين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. والسلام عليكم ورحمة الله وبركاته.